چھِ روزان، مےٚ چھُ ناو شاہینا اختر، روزان چھِ ہاروِٹ کۄلگام. یتھ لٔگۍ مےٚ دہ وُہ دۄہ بناونس. یہِ اوس مےٚ ووٚنمُت ہیٚڈی کرافٹ والیو ژٕ بناو یہِ ایواڈ فارم، تہٕ پتہٕ ٲسۍ أسۍ دہ وُہ کورِ کران کٲم تہٕ پتہٕ بنوو مےٚ یہِ. تہٕ مےٚ گوٚو شوق یِہوے بناوُن، دوٚپ یہِ ژےٚ مرضی، یہِ ژےٚ دِل ونی تہِ بناو، پتہٕ بنوو مےٚ یِہوے. سۭتۍ اَمہِ پَتہٕ بَناوو دروٗد ابراہیم، بیٚیہِ بَناوو خانہ کعب، بیٚیہِ بَناوو یِم سوٗرٕ ووٗرٕ الحمدُ شریٖف، اِنشاء اللہ انشاء اللہ رحمان. اللہ تعالیٰ گژھِ مدتس روزُن. تہٕ ہر کٲنٛسہِ ماجہِ بیٚنہِ چھِ یِہوے گُزٲرِش یِوان کرنہٕ، تُہۍ کٔرِو پَنٕنۍ محنت، پَنٕنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ گٔژھِو کھڑا، مہ تھٲیِو کٲنٛسہِ تام. خانٛدارَس پٮ۪ٹھ تہِ مےٚ پیٚیہِ وۄنۍ وقتَس چھُ آسان، خانٛدار تہِ چھُنہٕ آسان ٹھیٖک کینٛہہ، اگر رۄپیہِ دہ پانہٕ زینن سُہ گوٚو اَسہِ زیادٕ بہتر. ہر کٲنٛسہِ کورِ گرَس منٛز کامہِ ہن پَنٕنۍ اِسلامَس پٮ۪ٹھ پٔکۍتَن، سۄ گٔے زیادٕ رٕژ کَتھ. باقٕے کامٮ۪ن نہٕ کینٛہہ، سارنٕے کٔشیٖر ہِنٛدٮ۪ن بایَن، ماجٮ۪ن، بیٚنٮ۪ن چھُ اطلاع، اَصٕل کٲم پٔکِو، اَصٕل کٔرِو اللہ تعالیٰ ہر کٲنٛسہِ أکِس.